دلا ذکرِ احمد پران گژھ، پران گژھ۔ درود دل و جان پران گژھ، پران گژھ۔ اَتھ چھُ عرشس و فرشس، زمینس زمانس، مکینس مکانس سران گژھ، سران گژھ۔ مکینس مکانس سران گژھ، سران گژھ۔ وطن ہیت مسول، ژٕ وتھ روز کھۄرن تل۔ ژٕ چشمو پنُن اوش ہران گژھ، ہران گژھ۔ ژٕ چشمو پنُن اوش ہران گژھ، ہران گژھ۔ یہِ قرآن ون توٚمُل آلو نا بوٚرُتھ نار۔ ژٕ نا چھُکھ پرچھُن وٕچھان گژھ، وٕچھان گژھ۔ ژٕ نا چھُکھ پرچھُن وٕچھان گژھ، وٕچھان گژھ۔ دلا ذکرِ احمد پران گژھ، دلا ذکرِ احمد پران گژھ، پران گژھ۔ دلا ذکرِ احمد پران گژھ، پران گژھ۔ دروداں دل و جان پران گژھ، پران گژھ۔ چھُ وشمس ولیل طٰہٰ مزمل، ژٕ فرقان ژٕ یاسین پران گژھ، پران گژھ۔ ژٕ فرقان ژٕ یاسین پران گژھ، پران گژھ۔ چھُ نعتِ نبی زادِ راہ عاشقن ہُنٛد، چھُ نعتِ نبی زادِ راہ عاشقن ہُنٛد۔ یِمٕے پوش ہل منٛز بران گژھ، بران گژھ۔ یِمٕے پوش ہل منٛز بران گژھ، بران گژھ۔ شہادت صداقت ولایت شجاعت، امہِ برٛاند چیلس ڈُوان گژھ، ڈُوان گژھ۔ امی برٛاند چوان ڈُوان گژھ، ڈُوان گژھ۔ صلاتن سلامن بوٚرُس لول ذاتن، صلاتن سلامن بوٚرُس لول ذاتن۔ تھٮ۪کُن ای چھُ ملکن پھِران گژھ، پھِران گژھ۔ تھٮ۪کُن ای چھُ ملکن پھِران گژھ، پھِران گژھ۔ چھُے مداح رومی نظامی تہٕ جامی، چھُے مداح رومی نظامی تہٕ جامی۔ ژٕ مشتاق سۄے وتھ سران گژھ، سران گژھ۔ سُہ مشتاق سیوَتھ سرانگس، سرانگس۔ سٲری پٔرِو دِلا ذِکرِ احمد پرانگس، پرانگس۔ دروداں دل و جاں پرانگس، پرانگس۔ اللهم يا قاضي الحاجات، يا دافع البليات، يا كافي المهمات، يا شافي الأمراض، يا حلال المشكلات، يا منزل البركات، يا منجي من الآفات والبليات، يا أرحم الراحمين۔ پروردگارا، یِمو یتھ مولوٗدس اندر لول بوٚر، قلمی قدمی سخنی، خدایا، یِہِنٛدۍ خانہٕ کر آباد، یہِ بستی کرُن آباد۔ یِمو یتھ مجلس لول بوٚر، تِہنٛدٮ۪ن خانن بر لول۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين۔ واجب الاحترام استاد محترم، مصلح قوم و ملت، حضرت علامہ مولانا محمد اسحاق نظامی صاحب، مد ظلہ نورانی، خطیب جامع مسجد شریف ہذا، صدر اوقاف، اراکین اوقاف، بزرگ حضرات، نوجوانان ملت اسلامیہ، اللہ تعالیٰ سٕنٛدیو ٹاٹھیو ٹاٹھیو بندو، نبی پاک صلی اللہ تعالیٰ علیہ وسلم سٕنٛدیو ٹاٹھیو ٹاٹھیو امتیو، اولیاء کامل ہٕنٛدیو محبینو، محبوب سبحانی، قطب ربانی، شہباز لامکانی، الشیخ سید شاہ عبد القادر جیلانی رضی اللہ تعالیٰ عنہ سٕنٛدیو ٹاٹھیو مریدو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ، لاکھ لاکھ شکر پروردگار کائناتس کُن، ییٚمۍ لا شریک پروردگارن اسہِ جمع گژھنُک توفیق کوٚر عطا۔ کیازِ تمام تعریف تہِ چھِ پروردگار کائناتس کُن، ییٚمۍ أسۍ یتھ نورانی محفلہِ اندر یِنُک توفیق بخش۔ بیٚیہِ بٔرِن درود و سلام بر ذاتِ پاکِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ میانیو عزیزو، أسۍ چھِ وٕنکٮ۪ن عظیٖم ساعتس اندر جمع۔ آیتِ مبارکہ کوٚر مےٚ تلاوت۔ ربِ کائنات چھُ پننِس حبیب طبیب جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلمس اعلان کران، اے میانہِ حبیب، ون میانٮ۪ن بندن، پننٮ۪ن امتین کر اعلان، ومن يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا۔ ربِ کائنات فرماوان پننِس حبیبس، تاجدارا، کر اعلان، ومن يطع الله، یِمو کٔر اطاعت ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ، ورسوله فأولئك مع الذين، بیٚیہِ کٔرٕکھ اطاعت جناب محمد عربی، حکم مونُکھ جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز۔ خداے سٕنٛز اطاعت بیٚیہِ نبی سٕنٛز اطاعت۔ کیازِ تِمے لُکھ چھِ کامیاب یِم حکمن لبیکا کرن خداے سٕنٛدٮ۪ن تہٕ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدٮ۪ن فرمانن تابع روزن۔ کیازِ فأولئك مع الذين أنعم الله عليهم۔ کیازِ مسلمانو، کامیٲبی چھِ تِہنٛدے خٲطرٕ۔ تِم لوٗکھ آسن فأولئك مع الذين، کیازِ تِم آسن تِمنٕے سۭتۍ سۭتۍ، یِم آسہِ وۄتھن پگاہ تِمنٕے سۭتۍ سۭتۍ، یِمن سۭتۍ دُنیاہس اندر محبت کرن۔ کیازِ من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا۔ میانیو عزیزو، کیٛاہ أمی چھِ جایہِ جایہِ تحریک صوت الاولیاء جوانن گُزٲرِش کران، لہذا تھٲیِو تِمن سۭتۍ یِم تۄہہِ بکار یِن۔ أسۍ اَمی جایہِ جایہِ گُزٲرِش کران، أسۍ قرآنِ مجیدس پانٛژن وقتن أسۍ پران، اهدنا الصراط المستقيم۔ اے کریم خدایا، اَسہِ پکناو سیٚزِ وتہِ پٮ۪ٹھ، اَسہِ تھاو سیٚزِ وتہِ پٮ۪ٹھ قٲیِم و دٲیِم۔ مگر سیٚز وتھ کیٛاہ چھِ؟ صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا۔ بہتریٖن سٲتھی چھِ یِمے، بہتریٖن وتھ چھےٚ یِہے۔ وۄنۍ انعام یافتہٕ وتھ چھِ وۄنۍ نبیَن ہٕنٛز، صدیقیٖنن ہٕنٛز، شہداہن ہٕنٛز، صالحیٖنن ہٕنٛز۔ اَمی چھِ تحریک صوت الاولیاء چھےٚ جایہِ جایہِ گُزٲرِش کران۔ وَلہٕ پانٛژن وقتن چھُکھ یہِ دُعا ژٕ منٛگان۔ خدایس أسۍ منٛگان پانٛژن وقتن دُعا، صراط الذين أنعمت عليهم۔ خدایا، مےٚ ہاو تِہنٛز وتھ، یتھ وتہِ پٮ۪ٹھ ژےٚ انعام کٔرِتھ عطا، یِمن لُکن انعام کٔرِتھ عطا۔ انعام یافتہٕ لُکھ چھِ یِمے، نبی، صدیق، شہدا، صالحین۔ مگر میانیو عزیزو، میانیو جوانو، امام طبرانین ہُنٛد حدیث پاک، امہِ آیتُک شان نزول چھُ یہِ تہِ۔ اکھ شان نزول چھُ حضرت ثوبان رضی اللہ تعالیٰ عنہ پیوٚو مےٚ یاد۔ یہِ چھُ سُہ عاشق رسول صحابی رضی اللہ تعالیٰ عنہ۔ یہِ اوس ہمیشہ آسان مجلس اندر کائنات کِس تاجدارس رویہِ مبارکس تھلہِ تھلہِ وٕچھان۔ فرماوان اکہِ لٹہِ ییٚلہِ آو دربارِ نبی صلی اللہ علیہ وسلم، أمِس چھُ رنگ چینج گوٚمُت، شکل چھِ تبدیل گٔمٕژ۔ تاجدارن فرموو، ثوبان، کیٛاہ دلیل؟ تکلیف ما کینٛہہ؟ پریشٲنی ما کینٛہہ؟ کٔمۍ پریشٲنی چھُ وولمُت؟ کیٛاہ دلیل ثوبان رضی اللہ تعالیٰ عنہ؟ حضرت ثوبان گوٚو کھڑا، دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اے میانہِ تاجدار، میانہِ محبوب، نہ چھُ نہ تکلیف، نہ چھُم دود، نہ چھُ کانٛہہ پرابلم مےٚ۔ دوٚپُن، ثوبان، تیٚلہِ کیٛاہ دلیل چھے؟ ژےٚ رویس چھُے زردیر تہِ پھیورمُت۔ دوٚپُن، تاجدارا، مےٚ پیٚیہِ فکر، ییٚلہِ بہٕ دُنیا منٛز نیرٕ، بہٕ انتقال کرٕ، بہٕ آسہٕ جنتس اندر، بہٕ آسہٕ جنتی صحابی چھُس، مگر مےٚ پیٚیہِ نا فکر چانہِ وصالٕچ۔ ییٚلہِ تُہۍ وصالِ مبارک کٔرِو، کیٛازِ ژٕ چھُکھ نا میانہِ تاجدارا آدم سُنٛد سردار، ژٕ چھُکھ نا نوح علیہ السلام سُنٛد سردار، ژٕ چھُکھ نا عیسیٰ سُنٛد سردار، تو تو سردار انبیاء ہے۔ ژٕ حض چھُکھ سردار انبیاء، ژٕ حض چھُکھ نا اعلیٰ جنتس، ژٕے جنتُک چھُکھ مٲلِک یا رسول اللہ۔ اہن حض، دُنیاہس منٛز اوسُس ییٚمہِ ساتہٕ مےٚ اشتیاق، ییٚمہِ ساتہٕ مےٚ لول یی ہا، اگر نماز پٔرِتھ گرٕ اوسُس نیران، کینٛہہ رٲژ ٲسٕم تِم تہِ گُزران۔ بہٕ اوسُس یکدم یِوان چٲنِس برٛاندس تل اوسُس پرٛاران، کر نیرِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، نٮ۪بر کر نیرِ تاجدار، بہٕ ہسا کرٕ دیٖدار۔ اہن حض، جنتس منٛز آسکھ اعلیٰ مقامس، بہٕ کتہِ وٕچھتھ یا رسول اللہ؟ اورٕ دیُت تاجدارن جواب، یِم دُنیاہس منٛز ییٚمِس سۭتۍ محبت کرن، قیامت کہِ دۄہ وۄتھن تٔمۍ سٕے سۭتۍ سۭتۍ۔ یُس نبی نبی ونہِ، قیامت کہِ دۄہ ژھانڈِ سُے پننِس تاجدارس۔ مےٚ دوٚپ، تاجدارا، مےٚ ما چھے یِمن پُشرِ کٮ۪ن لولہٕ والٮ۪ن آز، یِمن ما چھُے شوق گوٚمُت آز؟ یِمو چھَنا مجلس اَمے سجٲمٕژ، چانہِ لولٕچ مجلس سجٲمٕژ، مولوٗدٕچ مجلس سجٲمٕژ، یا رسول اللہ۔ مگر میانہِ عزیزو، کائناتٕکۍ تاجدارن فرمو، المرء مع من أحب۔ یُس دُنیاہس منٛز ییٚمِس سۭتۍ محبت کرِ، قیامت کہِ دۄہ وۄتھِ تٔتھۍ سۭتۍ سۭتۍ۔ اَمی دوٚپ کٲشِر نعت خوانن، اے بلبلِ شیدا، جانے بکن پیدا۔ تس کرو سودا، یُس کرِ وفاداری۔ بیاکھ کٲشُر نعت خوان گوٚو کھڑا، دوٚپُن، تمہِ وقتہٕ کٔرۍزٮ۪م یٲری پھیٖرِتھ ییٚلہِ گژھن سٲری۔ میانہِ نبی بٔڑ چھے تاجدٲری، صلوات اللہ علیک۔ وۄنۍ یُس ییٚمِس سۭتۍ محبت کرِ، سُہ ہسا پرٛزنایس۔ وۄنۍ یُس ییٚمِس سۭتۍ لول کرِ، قیامت کہِ دۄہ واتہِ تٔمۍ سٕے سۭتۍ سۭتۍ۔ امی فرموو میٲنۍ تہٕ چٲنۍ تاجدارن۔ تفسیر دُرِ منصور کہِ حوالہٕ فرموو جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، فرموو میٲنۍ اُمتی یِن قبرِ منٛز آزماونہٕ میٲنِس ذاتس متعلق، کیازِ تتہِ چھُ کمپلسری سوال، تتہِ ہاونے رویہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ تتہِ گژھی سوال، ون ون میانہِ جوانا، تتہِ گژھی میانہِ عزیزا سوال، تتہِ ہاونی رویہِ محمد، وننی ون سا کیٛاہ اوسُکھ تاجدارس متعلق دُنیاہس اندر ونان۔ وۄنۍ یِم مجلس سجاین، وۄنۍ یِم محفل سجاین، یِمن فکر آسہِ، انتظار آسہِ، ؤریس آسن روزان انتظارس، واے کر یی نبی سُنٛد دۄہ مناوو، کر لاگو مولوٗدٕچ محفل، اتھ محفلہِ منٛز کرو نعت خوٲنی، اتھ مجلس منٛز سجاوون تاجدارس، کرو تعریف۔ اما أمِس آسہِ نہٕ فکر تتہِ کِہیٖنۍ تہِ۔ ییٚلہِ أمِس سوال گژھِ، یہِ وۄنۍ ملکو پرٛژھِو میٲنِس تاجدارس، اَنے لول اوسُس راتھ سجاو، انتظار ؤری وادن کران، واے کر یی میلاد، أسۍ کرو تاجدارس درود خوٲنی، نعت خوٲنی، تعریف کرو۔ مےٚ کوٚر بخاری مسلمُک حدیث پاک بیان، مختصر کر بہٕ اَمی حوالہٕ کتھ۔ حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، عن انس رضی اللہ تعالیٰ عنہ ان رجلا سأل النبی صلی اللہ علیہ وسلم عن الساعة۔ فرماوان حضرت انس رضی اللہ تعالیٰ عنہ، سٲیِل آو، أمۍ کوٚر سوال شخصن، متى الساعة؟ فرمووُن ٹاٹھٮ۪ن نبی، مےٚ ؤنِو قیامت کر؟ قال وماذا أعددت لها؟ اورٕ گوٚو سوال، ون، قیامت ژھانڈِ سُے ییٚمۍ تیٲری کٔرمٕژ آسہِ۔ بہٕ سمجھاو ییٚمہِ عنوانہٕ علماء کرامن ہٕنٛدِس سایس تل، سُے بچہِ دی امتحان، ییٚمۍ ؤریس پریپریشن کٔر، ییٚمۍ ؤریس محنت کٔر، یُس ؤریس سکوٗل گوٚو، سُے وۄنۍ مےٚ کر لگہِ امتحان۔ خدایا، نومبر کر یی بہٕ دِمہٕ ہا امتحان۔ مگر تاجدارن فرموو، ون سا ہے، وماذا أعددت لها؟ ون تیٲری چھیا کٔرمٕژ؟ امہِ امتحانٕچ تیٲری چھتا کٔرمٕژ؟ فرمان، وفي رواية أحمد قال وما أعددت لها۔ یہِ چھُ صحابی رسول چھُ، ایمان کیٛاہ چھُ صحابہ کبارس؟ صحابی عاشق رسول، صحابی گوٚو کھڑا۔ أمۍ دیُت جواب، اللہ اکبر۔ ییٚلہِ ووٚنیس، ژےٚ چھیا تیٲری کٔرمٕژ؟ ژےٚ چھُکھ قیامتُک سوال کران، قیامتس متعلق پرژھان، تیٲری چھیا قیامت خٲطرٕ؟ اورٕ دیُتُن جواب۔ وٕچھِو صحابی کس چھِ ونان، أسۍ چھِ زٕ نماز پران، پتہٕ چھِنہٕ أسۍ سلامٕے کٲنٛسہِ کران۔ پتہٕ دپو، ہے، یہِ کُس گوٚو، یہِ کُس گوٚو دستگیٖر صٲب؟ ہے، یہِ کُس گوٚو وۄنۍ نُنہٕ شاہہِ وٲلی صٲب؟ ہے، بہٕ تہِ پرے نماز، أمۍ تہِ پٔر نماز۔ صحابی چھُنہٕ یہِ ونان کینٛہہ، میانیو عزیزو، میانیو جوانو۔ صحابی رسول چھُنہٕ یہِ ونان کینٛہہ۔ وٕچھ صحابی رسولن کیٛاہ دیُت جواب۔ أمۍ دیُت جواب، قال ما أعددت لها، ون سا کوٚرمُت کیٛاہ؟ تیٲری چھا؟ امتحانٕچ کۭژاہ تیٲری چھے؟ أمۍ دیُت اورٕ جواب، من كثير عمل۔ یا رسول اللہ صلی اللہ علیہ وسلم، زیادٕ عملہٕ چھم نہٕ کینٛہہ، عملہٕ چھس۔ صحابی رسولس چھِ عملہٕ موجود، مگر عملن پٮ۪ٹھ نہٕ ناز کینٛہہ۔ نماز چھس، نمازن پٮ۪ٹھ نہٕ ناز کینٛہہ۔ اور دیُتُن جواب، ما من کثیر عمل، زیادٕ عملہٕ چھنہٕ یا رسول اللہ مےٚ کینٛہہ، لا صلاة ولا صیام۔ اے میانہِ نبی، نہ چھم زیادٕ نماز، نہ چھم زیادٕ عملہٕ، نہ چھم زیادٕ ماہِ رمضان چہِ روزٕ۔ نماز تہِ چھس، عملہٕ تہِ چھس، روزٕ تہِ چھس، مگر نہ نمازن پٮ۪ٹھ ناز، نہ روزن پٮ۪ٹھ ناز۔ یہِ چھُس بخاریُک حدیث بیان کران۔ نہ روزٕ چھس، نمازوں کے بغیر کوئی چارہ نہیں ہے۔ میٲنِس نظامی صٲبس گٔے عمر بیان کران، ہر جایہِ ٲسۍ گُزٲرِش کران، نماز، نماز، یہِ نماز ترٛایَکھ، ییٚمِس نبی آسہِ ٹوٹھ پٔزۍ پٲٹھۍ، سُہ ترٛایہِ نہٕ نماز کینٛہہ۔ مگر پتہٕ چھَنہٕ نماز پٔرِتھ تکبر کرُن کینٛہہ۔ نماز پٔرِتھ قبوٗل کری ذاتِ پاکہِ حضرتِ اللہ۔ پتہٕ یِن دَپہِ، ہُہ چھُنہٕ وۄنۍ کِہیٖنۍ، بٕے گوٚوُس نا۔ صحابہ کبارن چھِ نماز، کیازِ أسۍ چھِ جایہِ جایہِ ونان، روزِ محشر کی چاند تازو بود، اولین پرسشِ نمازو بود۔ تتہِ گژھِ نمازن متعلق سوال، تتہِ ونہِ یِوان نماز چھےٚ دا پٔجمٕژ، مگر نماز پر، روزہ رکھو، نماز ادا کرو، مگر نمازن پٮ۪ٹھ کٔرۍ زِ نہٕ ناز کینٛہہ۔ أمۍ صحابہ کبارن کوٚر یِہے سوال، دوٚپُن، میانہِ نبی، نماز چھم نہٕ زیادٕ کینٛہہ، عبادت چھم نہٕ زیادٕ کینٛہہ، روزدٲری چھم نہٕ زیادٕ کینٛہہ، تیٚلہِ کیٛاہ چھُے میانہِ صحابی؟ اے میانہِ غازی، تیٚلہِ کیٛاہ چھُے؟ دِیِو نظر جواب کیٛاہ دیُتُن۔ إلا إني أحب الله۔ اے میانہِ تاجدارا، مےٚ چھُے ٹوٹھ ذاتِ پاکہِ حضرتِ اللہ، مےٚ چھُ ٹوٹھ لا شریک پروردگارِ کائنات۔ بہٕ زن کرٕ جماعتس سوال، ییٚمِس ٹوٹھ آسہِ پروردگار، ؤنِو نماز ترٛایا، ؤنِو عبادت ترٛایا، ؤنِو ریاضت ترٛایا، أمِس یی نہٕ قرار کینٛہہ۔ ییٚلہِ بانگ آسہِ بوزان، یہِ آسہِ بے سکوٗن گژھان، یہِ آسہِ بے چین گژھان، یہِ آسہِ دَپان، خدایا، کر پَرِ بٲنگ بانگ، بہٕ کرٕ نماز ادا۔ أمی ووٚن علمدارن، دوٚپُن، دِل چھُے گاڈ تے حکمو تھاوُن، جگرِ ہُنٛد پوٗنٛجِس لَسیو تَوَے۔ یہِ چھُ آسان انتظار کران بندے خدا۔ کر واتہِ اذان گژھِ، بہٕ کرٕ نعمتس قدر، بہٕ کرٕ ذکرِ خدا، بہٕ کرٕ ذکرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کرٛٮ۪کھ دِژ میانہِ نبیا، إني أحب الله، مےٚ حض چھُے ٹوٹھ ذاتِ پاکہِ حضرتِ اللہ، یُتُے یوت نہٕ وۄنۍ کینٛہہ۔ ورسوله صلی اللہ تعالیٰ علیہ وسلم، اکھ چھُم خدا ٹوٹھ، بیٚیہِ چھُم محمد عربی ٹوٹھ۔ بڑِ ون صلی اللہ علیہ وسلم۔ اور دیُت میٲنۍ تاجدارن جواب۔ أمۍ صحابین ییٚلہِ ووٚن، مےٚ حض چھُ خدا ٹوٹھ، بیٚیہِ نبی ٹوٹھ، میٲنۍ تاجدارن دیُت جواب، اللہ۔ امی دۄہ اللہ عاشق تہِ عاشق کتھ پراران، عاشقن کمہِ سۭتۍ خوشی گژھان؟ امی دۄہ علمدارن عاشق سُے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس پننُے پان۔ عشقن دود یس وٲنجہِ سجے، سُہ یتھ واتیو لامکان۔ عاشق ہو تو ایسا، اما یام نبی لولاکن ہُنٛد بوزُکھ، اورٕ دیُت تاجدارن جواب، فقال انت مع من احببت۔ ییٚمِس سۭتۍ تُہۍ محبت کٔرِو، قیامت کہِ دۄہ ٲسِو تٔمِسٕے سۭتۍ سۭتۍ۔ حضرت، اللہ اکبر، قال انس، حضرت انس گوٚو کھڑا، فما فرحنا بشيء فرحنا بقول النبي صلی اللہ تعالی علیہ وسلم، فما فرحنا۔ دپان أسۍ گٔے ییٖژ خوشی، ییٖژ خوشی چھنہٕ زانٛہہ میلیمٕژ اَسہِ۔ ییٚمہِ ساتہٕ تاجدارن فرمو، ییٚمِس سۭتۍ محبت تُہۍ دُنیاہس اندر کٔرِو، قیامت کہِ دۄہ ؤتھِو تٔمِسٕے سۭتۍ سۭتۍ۔ یی گوٚو، ومن یطع اللہ ورسولہ فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین۔ دپان حضرت انس، أسۍ گٔے وۄنۍ کھڑا۔ اَسہِ دوٚپُس، تاجدارا، وۄنۍ چھِی نہٕ أسۍ ژےٚ یوت خۄدایَس تہٕ ژےٚ یوت محبت کران کینٛہہ۔ دوٚپُن، تیٚلہِ کیٛاہ؟ دوٚپُن، فانا، قال انس، فانا احب النبی صلی اللہ علیہ وسلم وابا بکر وعمر رضی اللہ تعالیٰ عنہما۔ دوٚپُن، تاجدارا، أسۍ چھِ وۄنۍ کران محبت چٲنِس فاروق اعظمس سۭتۍ۔ أسۍ چھِ وۄنۍ کران محبت حضرت صدیق اکبرس سۭتۍ۔ اگر نہٕ عمل ییٖژ چھنہٕ کینٛہہ، عمل چھنہٕ ییٖژ کینٛہہ، مگر محبت چھِ کران یِمن سۭتۍ۔ کیٛازِ یِمن چھِ پتہ، تاجدارن فرمو، المرء مع من احب۔ یِم ییٚمِس سۭتۍ دُنیاہس اندر محبت کرن، یِم وتن قیامت کہِ دۄہ تٔتھۍ سۭتۍ سۭتۍ۔ بخاری شریف کتاب الجنائز، اتھ منٛز چھِ روایت درج، میانیو عزیزو۔ محبت چھِ ضروٗری۔ أسۍ دپان، ہے، محبت ژھوٚرُے، محبت کیٛاہ؟ بہٕ چھُس دپان، محبتہٕ بغٲر چھُے نہٕ چارے۔ محمد کی محبت دین حق کی شرط اول ہے، اگر اس میں ہے خامی تو ایمان نامکمل ہے۔ مگر محبتس گژھِ آسُن دعویٰ، محبتس گژھِ آسٕنۍ نماز۔ أسۍ کرو نبی لولاکس محبت، أسۍ گٔے محبتن جماعت، مگر أسۍ گژھو ؤری کِس ؤریس یہِ مجلس منعقد مہ کرٕنۍ، أسۍ گژھو نہٕ نمازن چھُٹی کرٕنۍ کینٛہہ۔ مگر محبتُک بُنیاد، محبت کِس بُنیادس پٮ۪ٹھ پیوٚو مےٚ حدیث پاک تہِ یاد۔ یہودی لڑکہٕ اوس یِوان دربارِ محمد عربی صلی اللہ علیہ وسلم۔ فرمان، یہِ اوس خدمت کران تاجدارس۔ واریاہس کالس اوس خدمتس اندر یِوان یہِ۔ یہِ اوس خدمت کران حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ فرمان، واریاہ دۄہ گٔے، أمِس گوٚو دربارِ نبیَس اندر واریاہ ٹائم یِنسٕے۔ کائناتٕکۍ تاجدارن کوٚر اعلان، دوٚپُن، میانیو یارو، تلہ سُہ جوان یہوٗدۍ لڑکے اوس میٲنِس دربارس اندر یِوان، آز کتہِ چھُ؟ آز کتہِ چھُ؟ آز کیازِ چھُنہٕ دربارس اندر یِوان؟ یہِ چھُ کتاب الجنائز بخاریس منٛز حدیث پاک درج۔ اتی فرماوان، دوٚپُکھ تاجدارس، سُہ حض چھُ بٮ۪مار۔ حضورو فرمو، میانیو یارو، میانیو جانثارو، ؤتھِو، خبر ہٮ۪مہوس، خبر گیری کرہوس، کیٛاہ دلیل چھس، کٔمۍ چیٖزن رُکوو میٲنِس دربارس اندر یِنس؟ اتی فرمان، یام تاجدارن تُل تشریف، تُہۍ وٕچھِو میون نبی یہوٗدٮ۪ن خبرِ گژھان۔ آج مجھے معاف کرنا۔ آز چھُ ہٮ۪کان مول ترسان، نیٚچوٗ چھُنہٕ ہٮ۪کان مٲلِس خبر گیری کٔرِتھ کینٛہہ۔ موج ترسان، نیٚچوٗ چھُنہٕ مَس سۭتۍ ٹَس گژھان کینٛہہ۔ أمِس مٲلِس ترِ ہا اَپور، مولا ٹھیٖک چھُکھا؟ مزاج پرسش کرِ ہا، بابا ٹھیٖک چھُکھا؟ کینٛہہ ما چھُے ضروٗرت؟ وٕچھ تعلیٖم میٖلادٕچ، أسۍ چھِ اَمی جایہِ جایہِ میون نظامی صٲب وَنان، میٖلاد مناو، سیٖرت اپناو۔ صلی اللہ علیک یا۔ حبیب اللہ، لول نبیس بران خدا پاک۔ وعدہ خٲنی کران خدا۔ اللہ صلی اللہ علیک یا وسلم علیک یا حبیب۔ یُس کران اتباع ختم مراد، تس چھُ رٲضی گژھان خدا پانے۔ اللہ صلی یا رسول اللہ وسلم یا حبیب۔ فرمان ییٚلہِ یہوٗدۍ جوان آو، یہوٗدی جوانس آو میون نبی خبرِ۔ یا اللہ اکبر، یہِ وُچھُکھ ٲخری شاہ گنٛزراوان مرگہٕ کِس بسترس پٮ۪ٹھ۔ مگر اللہ اکبر، ییٚمِس پانہٕ نبی خبرِ درٛاو۔ اللہ اکبر، محبت، ایمان چھُنہٕ اوٚنمُت کینٛہہ، البتہ خدمت اوس کران، محبت اوس نبی تاجدارس کران۔ تاجدارن وُچھ ٲخری شاہ گنٛزراوان، فرمووُکھ، اے جوان، آ میانہِ یار، مےٚ اوسُکھ محبت کران، مےٚ اوسُکھ لول بران، تلہ پر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا تاجدارن فرموس، کلمہٕ پر۔ یہِ چھُ مٲلِس کُن وٕچھان، یہوٗدۍ مٲلِس کُن وٕچھان۔ خبر مول ما ونٮ۪م کینٛہہ؟ اما ایمان چھُنہٕ اوٚنمُت کینٛہہ، کلمہٕ چھُنہٕ نہٕ پوٚرمُت کینٛہہ۔ مٲلِس تلہِ تلہِ وٕچھان، مٲلِس تہِ آو دِل مُژراونہٕ۔ مٲلۍ ووٚنُس، اے بیٹے، مےٚ کُن کیٛاہ چھُکھ وٕچھان؟ ژٕ وٕچھ، ژےٚ کُس آوُے آز کلمہٕ پرناونہِ؟ ہتا ژٕ وٕچھ، ژےٚ کُس آوُے کلمہٕ پرناونہِ؟ ژےٚ ہسا چھُے رحمتُک نبی ونان، پَر کلمہٕ۔ اتی پوٚر جوانن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا کلمہٕ پوٚرُن، أمۍ یہوٗدۍ جوانن کوٚر انتقال۔ کائناتُک نبی درٛاو نٮ۪بر، اتی کوٚرُن حمد، الحمدللہ، الحمدللہ رب العالمین۔ اے ربا، تمام تعریف ژےٚ کُن، حمد پننی لا شریکا۔ میٲنۍ محبتن بچو یہِ جہنم کہِ نارٕ نِش۔ أمۍ نیوٗ کلمہ اللہ، أمۍ نیوٗ ایمان، ایمان چہِ دچھِ ہاگرِ میلے یس حفاظت۔ مگر کٔمۍ واتنوو مسلمانو؟ ایمان میلیوس کٔمۍ وسیلہٕ میلیوس؟ نبی سٕنٛدِ محبتہٕ کہِ وسیلہٕ میلیو ایمان۔ ؤنِو وۄنۍ، ییٚلہِ وۄنۍ ایماندار نماز تہِ پرِ، وۄنۍ یُس نبیَس محبت آسہِ کران، وۄنۍ ییٚمِس نبی چانہٕ کھۄتہٕ ٹوٹھ آسہِ، لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ میٲنۍ تاجدارن فرمو، میانیو یارو، تۄہہِ گژھِ نبی آسُن چانہٕ کھۄتہٕ ٹوٹھ، مالہٕ کھۄتہٕ ٹوٹھ، عیال کھۄتہٕ ٹوٹھ، ہر چیٖز کھۄتہٕ گژھِ ٹوٹھ آسُن۔ وۄنۍ ییٚمِس نبی آسہِ مالہٕ کھۄتہٕ ٹوٹھ، چانہٕ کھۄتہٕ ٹوٹھ، تٔمِس گژھِ نماز تہِ ٹٲٹھ آسٕنۍ۔ سُہ گژھِ پانٛژن وقتن رٲچھ کرن وول آسُن۔ یی چھُ میٖلادُک پیغام، یی چھُ تحریٖک صوت الاولیاء جایہِ جایہِ ہیٚچھناوان۔ میانیو جوانو، پانٛژن وقتن کٔرِو رٲچھ۔ میٲنۍ تاجدارن کوٚر اعلان، جعلت قرۃ عینی فی الصلاۃ۔ فرمووُکھ، نماز چھو میانٮ۪ن چشمن ہٕنٛز ٹھنڈک، نماز چھِ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ وۄنۍ ییٚلہِ نبیَس نماز پسند، مقتدی اُمتیَس تہِ گژھِ آسٕنۍ نماز پسند۔ اے نبیَن ترٛٲو نہٕ زانٛہہ نماز، درس دیُتنی ول ول ول۔ محبت چھُے تیٚلہِ درُست۔ وۄنۍ یُس محبت کرِ نبیَس، نماز آسہِ نہٕ پران کینٛہہ۔ وۄنۍ یُس محبت کرِ تاجدارس، سنتن آسہِ نہٕ رٲچھ کران کینٛہہ، پنُن روے سجایہِ نہٕ نبی سٕنٛدِ سنتہٕ سۭتۍ کینٛہہ۔ ؤنِو، یہِ محبت چھُ ادھورا، یہِ چھُنہٕ مکمل محبت کینٛہہ۔ وۄنۍ ییٚلہِ تُہۍ مجلس ٲسِو قٲیِم کران، مجلس ٲسِو منعقد کران۔ اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، میانیو جوانو، وۄنۍ یُس نبی لوناکسٕے محبت کرِ، یِم پانہٕ ؤنۍ محبت کرن، تِمن میلہِ قیامت کہِ دۄہ اعزاز، تِمن میلہِ اجر۔ وۄنۍ چھنہٕ کتھے، یِم پننہِ مالہٕ کھۄتہٕ، جانہٕ کھۄتہٕ پننِس کائنات کِس حبیب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمس محبت کرن۔ آز گٔے جمع أسۍ، آز سجو مجلس اَسہِ۔ اما مجلس چھِ میلادٕچ مجلس۔ آز خرچو یتھ أسۍ، کیازِ مولودٕچ مجلس سجٲو، یتھ چھِ قلمے، قدمے، سخنے، درہمے، ہر کٲنٛسہِ کٔر معاونت یتھ۔ مگر وٕچھِو، یہِ آز خرچووٕ، یہِ گژھِ نہٕ رایگان کینٛہہ، یہِ گژھِ نہٕ رایگان کینٛہہ۔ ٹائم کوٗتاہ؟ نماز کوٗتاہ ٹائم؟ 17۔ دَپہٕ بہٕ ہٮ۪کہٕ حدیث پاک پٔرِتھ۔ انشاءاللہ حدیث پاک ہٮ۪کہٕ بہٕ پٔرِتھ، وارٕ سٔنِو تُہۍ۔ آز تُہٕنٛز رۄپَے یۄس تۄہہِ خرچو، آز ذِکِر کرو، آز لولن گٔے جمع۔ وٕچھِو، یہِ ما گژھِ رایگان کینٛہہ۔ بہٕ کرٕ لولہٕ والٮ۪ن گُزٲرِش، نزدیٖک نزدیٖک یِمو، نزدیٖک نزدیٖک۔ صلی اللہ علیک یا وسلم علیک یا۔ مہ روزُم ژھایہِ ژھایے یا محمد، بہٕ ژھانڈتھ جایہِ جایہِ یا محمد۔ سٲری اللہ صلی یا رسول اللہ وسلم حبیب۔ نین نیرن کُلن تہٕ نو بہارن، دِمے وۄنۍ چانہِ رایے یا محمد۔ اللہ صلی یا رسول وسلم یا۔ تلہ بڑِ وَن کوٗت کال ووت مےٚ پھیران کوچہِ بازار، وُٹھن پٮ۪ٹھ ہٮ۪تھ نِدایے یا محمد۔ اللہ صلی اللہ یا رسول اللہ وسلم۔ دہان دو یا حیات النبی حیات چھِ امت باعث نجات۔ بڑِ وَن اللہ صلی اللہ علیک۔ علیک یا حبیب۔ کائناتُک حبیب صلی اللہ تعالیٰ علیہ وسلم فرماوان، معاذ بن جبل حدیث پاکس روایت کران، عن معاذ بن جبل رضی اللہ تعالیٰ عنہ قال سمعت رسول اللہ صلی اللہ علیہ وسلم یقول قال اللہ تعالیٰ وجبت محبتی للمتحابین فیا والمتجالسین فیا والمتزاورین فیا والمتباذلین فیا۔ کائناتُک تاجدار فرماوان، حضرت معاذ بن جبل حدیث پاکس روایت کران، مےٚ بوٗز کائناتٕکۍ تاجدارن کوٚر اعلان، قال اللہ تعالیٰ وجبت محبتی۔ فرمووُکھ، ژورن زنٮ۪ن چھُ محبت، رۄب سُنٛد محبت وٲجِب ژورن زنٮ۪ن۔ مگر بوٗزِو کٕمن کٕمن محبت وٲجِب؟ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ فرمووُکھ، والمتحابین فیا، یِم پانہٕ ؤنۍ محبت کران، رضایہِ حضرت اللہ جل شانہ جل ذکرہ، یِمن چھُ وٲجِب محبت ذاتِ پاکہِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ، صحیح مسلمس منٛز بیٛاکھ روایت درٕج، یِم ییٚتہِ پانہٕ ؤنۍ محبت کرن، قیامت کہِ دۄہ کرِ رۄبِ کائنات اعلان، این المتحابون بجلالی، کوٚت گٔے تِم لوٗکھ یِم پانہٕ ؤنۍ ٲسۍ محبت کران میانہِ رضا خٲطرٕ۔ عبدالرشید اوس محبت کران عبدالمجیدس، زید محبت کران بکرس۔ رشتہٕ دٲری کِس بُنیادس پٮ۪ٹھ نہٕ کینٛہہ، یہِ کران صرف یُتُے محبت رضائے حضرت اللہ جل شانہ جل ذکرہ۔ دوٚیِم فرمو میٲنۍ تاجدارن، والمتجالسین فیہا، فرموک یِمو مجلس قٲیِم کٔر رضائے حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ زن کرٕ یِمن عزیزن جوانن پننٮ۪ن سوال، عابد صٲبس سوال، پننِس أمِس عزیزس سوال، او میانہِ شِکدارا، میانہِ کرٛیٚہن مازا، آز کٔرٕن مجلس قٲیِم، غرض کیٛاہ چھُ؟ یہِ دی یورٕ جواب، مےٚ چھُ غرض، مےٚ کٔر آز نبی سٕنٛز مجلس، مےٚ اوٚن نظامی صٲب بُلٲوِتھ، علامہ محمد اسحاق نظامی، اَسہِ بوزناو میلادِ رسول عربی صلی اللہ علیہ وسلم۔ اتھ منٛز کیٛاہ غرض چھُے؟ دپان، ییٚلہِ مےٚ نبی گژھِ رٲضۍ، مےٚ گژھِ رٲضی ذاتِ پاکہِ حضرتِ اللہ۔ مجلس غرض چھُ یی، ییٚتہِ گژھِ نہ پلہِ تہِ پیوٚن کینٛہہ۔ امی میانیو عزیزو فرمو، گۄڈنیُک، یِم محبت کرن پانہٕ ؤنۍ۔ دوٚیِم، والمتجالسین فیہا، یِم مجلس قٲیِم کرن، غرض آسٮ۪کھ رضائے حضرت اللہ جل شانہ جل ذکرہ۔ ترٛیٚیِم فرمو رحمتٕکۍ تاجدار حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر۔ بوز میانہِ عزیز، میانہِ جوان، والمتزاورین فیہا، یِم پانہٕ ؤنۍ ملاقات چھِ کران، یِم پانہٕ ؤنۍ اکھ أکِس دِتھ ملاقات کران، رضائے حضرت اللہ جل شانہ جل ذکرہ۔ فرموک، یِمن لُکن تہِ چھُ محبت وٲجِب رضائے حضرت اللہ جل شانہ جل ذکرہ۔ ژوٗرِم فرموک، اللہ اکبر، ژوٗرِم فرمو تاجدارن، والمتباذلین فیہا، فرموک، وۄنۍ یِم خرچاوان چھِ، یِم مال خرچاوان رضائے حضرت اللہ جل شانہ جل ذکرہ، فرموک، یِمن تہِ محبت وٲجِب رضائے حضرت اللہ۔ اللہ تعالیٰ علیہ وسلم فرموک، وۄنۍ یِم خرچاین، بہٕ زن کرٕ تۄہہِ سوال، آز خرچو أسۍ، أسۍ چھِ گرن منٛز خرچاوان، أکۍ کوٚر خاندر، بیٛاکھ دپان بہٕ تہِ کرٕ نیٚچوِس خاندر، ہُمۍ لٲج 10 کوینٹل ماز، ہُمِس آسہٕ 30 گاڑِ، مےٚ گژھِ نے 50 گاڑِ آسنہِ، وۄنۍ یہِ گٔے مان مان دُنیاہس اندر۔ مگر آز خرچووُتھ ژےٚ نبی سٕنٛدِ لولہٕ۔ آز خرچووُتھ ژےٚ میلاد شریف کہِ لولہٕ، آز خرچووُتھ ژےٚ رسول تاجدار سٕنٛدِ لولہٕ۔ وَن آز ما گژھِ یہِ چون رایگاں؟ کیٛازِ نبی سٕنٛدِس لولس منٛز چھَنہٕ فضوٗل خرچی وضوٗل خرچی کینٛہہ۔ آز چھے ژےٚ میلاد رسول عربی صلی اللہ تعالیٰ علیہ وسلم۔ عبدالرحیم محدث دہلوی ہر ؤری مجلس قٲیِم کران، ہر ؤری میلادٕچ مجلس سجاوان۔ یہِ اوس عٲلمن جمع کران، یہِ اوس عٲلمن بُلٲوِتھ انان۔ اتہِ اوس انتظام کران، دھوم دھام انتظام کران، عالمن کھیاوان تہٕ چاوان۔ فرماوان، اتی گٔے دپان، اکہِ ؤری گٔے مےٚ سختی، تنگی پہن ییٚلہِ گٔے مےٚ، مےٚ ہیوٚت نہٕ دھوم دھام کٔرِتھ کینٛہہ، مےٚ ہیوٚت نہٕ انتظام کٔرِتھ کینٛہہ۔ دپان، ییٚلہِ مےٚ پرابلم گٔے، مےٚ کَرِ وۄنۍ چنٛدٕ تیار، عٲلِم کٔرِم جمع، اتی پوٚرُم میلاد رسول عربی صلی اللہ تعالیٰ علیہ وسلم۔ دپان، یا مولوٗد پوٚرُم، بہٕ گوس نہٕ مطمئن پانہٕ کینٛہہ۔ مےٚ دوٚپ، خدایا، ییٚمہِ ؤری آیہِ مےٚ سختی، بہٕ اوسُس مجلس کران، بہٕ اوسُس اتھ مجلس لول بران، بہٕ اوسُس مجلس خرچاوان، مال خرچاوان نبی سٕنٛدِ لولہٕ۔ آز آو نہٕ مےٚ تمہِ آیہِ دھوم دھام آیس منٛز مولوٗدس لول برنہٕ کینٛہہ۔ دپان، أتھۍ فکرِ منٛز پیٚیس نِندٕر، یام آرام آس، قسمت چمکیوس۔ آز چمکہِ نا یتھ جماعتس تہِ قسمت؟ آز کریو نا تۄہہِ تہِ منور، آز کرِ نا سٲنِس نظامی صٲبس تہِ منور۔ دپان تاجدارن دیُتُس دیٖدار۔ ییٚلہِ تاجدارن دیٖدار دیُتُس، دپان مےٚ وُچھ تاجدار تناول کران کینٛہہ تام۔ مےٚ دوٚپُس، تاجدارا، یہِ کیٛاہ چھُ تناول کران؟ فرمووُکھ، ژےٚ یِم چنہٕ تیار کٔرِتھ مولوٗدس اندر، یِمے چنہٕ چھُس تناول کران۔ عبدالرحیم محدث دہلوی فرمان، مےٚ تھٲے أچھ ددراے نیٖرِتھ، میانہِ حبیبہٕ، از دہ کم کم نعمت أنۍ مےٚ، از دہ کم کم انتظام کٔرِو، از دہ آیہِ ہم نہٕ کینٛہہ۔ دوٚپُن، اے عبدالرحیم محدث دہلوی، ہر ؤری اوسُس چون مولوٗد قبوٗل کران، ہر ؤری اوسُس چٲنۍ دعوت قبوٗل کران، مگر از گوکھ نا غٲر مطمئن۔ مےٚ دوٚپ، از یِموے ہاونہِ وۄنۍ، چٲنۍ دعوت ہا کٔر قبوٗل حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اللہ، اللہ، از کرِ نا سٲنۍ دعوت تہِ قبوٗل۔ از یِمو یتھ مجلس وۄنۍ لول بوٚر، یِمو یتھ منٛز خرچو، پروردگارا یِمن تہِ کر قبوٗل۔ ومن یطع